دُعا۔ اچھا، ییٚلہِ یہِ اولاد نیران چھُ، یہِ پرٛژھِو تس اولادس، یُس مٲلِس ماجہِ ہُنٛد وفادار چھُ آسان۔ ییٚلہِ سُہ نیران چھُ، دپان چھُس، "بہٕ نیرٕ۔" یہِ چھُ دپان، "کس خۄدایس تہٕ نبیَس کوٚر مےٚ حوالہٕ۔" یہِ مول موج چھُ أمِس سُہ دُعا دِوان، أمِس اولادس، دپس، "کس خۄدایس تہٕ نبیَس کوٚر مےٚ حوالہٕ۔" اللہ اکبر۔ ییٚتِس یہِ مول موج چھُ، یہِ چھُ ییٚمہِ وٲنٛجہِ منٛز یہِ کران یہِ دعا۔ یہِ حوالہٕ چھُ أمِس، یہِ أمِس اولادس چھُنہٕ دۄہس کٕہٕنۍ تہِ پریشٲنی روزان۔ أمِس اولادس چھُنہٕ دۄہس منٛز کٕہٕنۍ تہِ مُصیٖبت یِوان۔ أمِس اولادس چھُنہٕ دۄہس منٛز، کیٛازِ؟ اللہ تعالیٰ چھُ أمِس رٲچھ کران، ییٚلہِ یہِ مول موج چھُ أمِس دُعا دِوان، "گژھ، مےٚ کوٚر خۄدایس تہٕ نبیَس۔" کوٚت گٔے تِم اولاد؟ کوٚت گٔے تِم اولاد، یِم یِم دَہ چھِ ضایع کران؟ کیٛازِ چھِ ضایع کران؟ کیوں؟ ہے، اَوَے موٗجوٗب ووٚن مےٚ کہِ آز چھُ مول موج کھوژان اولادس نِش۔ برونٛہہ اوس اولاد کھوژان مٲلِس ماجہِ نِش بیٚہنَس، وجہ شرم اوس، حیا اوس۔ مٲلِس ماجہِ نِش ٲسۍ نہٕ بَتہٕ کھٮ۪وان، غذا کھٮ۪وان کِہیٖنۍ تہِ۔ حضرت امام حسن رضی اللہ تعالیٰ عنہ چھُ مےٚ یاد پٮ۪وان۔ فرمان فاطمۃ الزہرا ییٚلہِ کُنہِ وقتہٕ یِمن غذا آسہِ ہے، فرماوان، ییٚلہِ کُنہِ وقتہٕ یِمن غذا آسہِ ہے، فرماوان، پتہٕ ییٚلہِ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا ٲس نا حضرت امام حسن رضی اللہ تعالیٰ عنہس بانس شیران غذا، فرماوان، غذا یُتھُے یہِ وٕچھان، یہِ اوس نیران، دوٗر اوس کھٮ۪نہِ گژھان۔ علماء چھِ فرماوان، اَکہِ دۄہ پرٛژھ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا حضرت امام حسن مجتبیٰ ہس، دوٚپنس، "گوٚبرا، مےٚ نِش کیٛازِ چھُکھ نہٕ کھٮ۪وان؟ مےٚ نِش کیٛازِ چھُکھ نہٕ کھٮ۪وان؟" آے، جواب چھُ کیٛاہ؟ دوٚپُن، "موجی، بہٕ کھٮ۪مہٕ ہا ژےٚ نِش۔" ماجہِ چھِ شفقت گژھان کُنہِ وقتہٕ۔ یہِ چھِ اولادس بہتریٖن غذا دِوان۔ ماجہِ چھِ شفقت گژھان پٲدٕ، یہِ چھِ اولادس بانس شیران بہتریٖن غذا۔ ییٚمہِ ساتہٕ مےٚ ژےٚ آسہِ نہٕ غذا شوٗرمُت، ژےٚ زن گوٚوُے دِلس خیال، یہِ کھٮ۪مہٕ ہا بہٕ۔ مےٚ لٔج نہٕ پتہ یہِ غذا کھیوٚن، کیٛاہ پتہ رۄب ما رٹہِ۔ اوے چھُس بہٕ دوٗر کھٮ۪وان، بہٕ چھُس دپان، چانٮ۪ن نظرن تل گژھِ نہٕ گژھُن یہِ غذا، اَوٕ موٗجوٗب کہِ ژےٚ گژھی نہٕ اتھ کُن دِل تڑپان۔ مگر مےٚ لگہِ نہٕ پتہ کینٛہہ، بہٕ ما گژھٕ گۄناہ گار۔ بہٕ ما گژھٕ گۄناہ گار، مےٚ چھُ نار، مےٚ تۄہہِ نِش کیٛاہ غذا کھٮ۪مہٕ؟ اوے ووٚن علامہ اقبال، دوٚپُن، وہ زمانے میں معزز تھے مسلمان۔ دوٚپُن، تِم ہسا ٲسۍ زمانس منٛز معزز۔ مسلمان ٲسۍ، لیکن ہم خوار ہوئے تارکِ قرآن ہو کر۔ اَسہِ ترٛوو قرآن۔ اَسہِ کوٚر قرآن، پران چھِ أسۍ، لیکن ہم نے اس پر عمل ہی نہیں کیا۔ اَسہِ نہ سا کٔر عمل ٹاٹھیا کینٛہہ۔ اگر أسۍ کاش عمل کرہو، اَسہِ ترِ ہا حقوق العباد فکرِ۔ میٲنِس جوانس ترِ ہا فکرِ کہِ مٲلِس ماجہِ ہُنٛد حق کوٗتاہ چھُ۔ اوے چھِ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا فرماوان، دپان، یس یژھُن آسہِ، یُس یژھِ، مےٚ گژھِ پروردگار جنتس منٛز جاے عطا کرُن، دوٚپُن، سُہ بیٚہہِ مٲلِس ماجہِ ہٕنٛدٮ۪ن قدمن۔ رۄب کرٮ۪س جنت عطا۔ دوٚپُن، سُہ بیٚہہِ مٲلِس ماجہِ ہٕنٛدٮ۪ن قدمن تل، ییٚلہِ سُہ کرِ مٲلِس ماجہِ خدمت، دوٚپُن، جنت چھُس تتی۔ أمِس آسہِ جنت تتی۔ حضرت بایزید بسطامی رحمۃ اللہ علیہ، یہِ اوس وقتُک ولی۔ یہِ اوس وقتُک ولی۔ ولی اوس۔ فرمان حضرت بایزید بسطامی رحمۃ اللہ علیہ، أمۍ ووٚن اَکہِ دۄہ ماجہِ، دوٚپُن، "موجہ، مےٚ دِ اجازت، بہٕ گژھٕ ہا رۄب ژھانٛڈنہِ۔" کُس؟ رۄب گژھن بہٕ ژھانٛڈنہِ۔ اللہ تعالیٰ سٕنٛز عبادت کرنہِ گژھٕ بہٕ۔ موج ؤژھٕس، دوٚپنَس، "گوٚبرا گژھ۔ بہٕ چھُسے اجازت۔" اللہ اکبر۔ موج دِوان اجازت پننِس اولادس، دوٚپنَس، "گژھ۔" أمِس کیٛاہ اوس کرنہِ گژھُن؟ رۄب ژھانٛڈنہِ۔ مگر اجازت کیٛازِ منٛگیو؟ دوٚپُن، کیٛاہ پتہ، اگر بہٕ عبادت کران کران اوس، ماجہِ اوس سختی۔ اگر ماجہِ اکھ ژٔل نیرِ، میٲنۍ عبادت گژھِ ضایع۔ کیٛاہ یِم سبحان ربی الاعلیٰ پران چھِ، کیٛاہ؟ یِم سبحان ربی العظیم پران چھِ، پتہٕ چھِ دپان، خدایا، ژٕ چھُکھ پاک تہٕ منزہ، بیٚیہِ چھُکھ اعلیٰ۔ لیکن أمی خداین یِہوٚے چھُ دپان، ہیو، ییٚتہِ حض چھُکھ مہربان رٲضۍ کرُن، مگر ہُتہِ حض چھُے ژےٚ ناراض۔ سُہ حق حض چھُ ژےٚ پامال کوٚرمُت۔ یتھ حقس تٔمِس ورٲے معاف کری نہٕ، اگر نہٕ تس معٲفی کری۔ حضرت بایزید بسطامی رحمۃ اللہ علیہ چھُ نیران عبادت کرنہِ جنگل۔ مان واریاہ کال بایزید بسطامی رحمۃ اللہ علیہ عبادت کران، مگر رۄب چھُنہٕ قریب گژھان۔ رۄب چھُنہٕ قریب گژھان کینٛہہ۔ قربت چھَنہٕ میلان تَمہِ آیہِ۔ اللہ کس؟ حضرت بایزید۔ اَکہِ دۄہ گوٚو دِلہِ مُبارکس خیال، دوٚپُن، کاش، بہٕ دِمہٕ ہا ماجہِ کُن نظرا، وٕچھان موج کَمہِ آیہِ چھِ۔ فرماوان آو، یہِ آو تہجد کہِ وقتہٕ۔ فرماوان یُتھُے یہِ تہجد کہِ وقتہٕ آو، حضرت بایزید بسطامی رحمۃ اللہ علیہ۔ فرماوان، أمۍ ترٛوو وارٕ وارٕ دروازٕ، دوٚپُن، کیٛاہ پتہ موج ما آسہِ آرامس، بہٕ کرس نہٕ خلل۔ کینٛہہ۔ مگر أمِس نارِ منٛز آب نیران، دوٚپُن، موج چھِ ؤژھمٕژ، موج چھِ ؤژھمٕژ، ماجہِ چھُ تہجدُک وضوٗ کوٚرمُت۔ بایزید بسطامی رحمۃ اللہ علیہ آو، أمۍ لٲج نمازِ زٕ رکٲژ، مگر ماجہِ تہِ لٲج نمازِ زٕ رکٲژ۔ فرماوان، زٕ رکٲژ نماز ییٚلہِ تہجد مۄکلو ماجہِ کٔرِتھ ادا، ماجہِ تُلۍ پنٕنۍ دۄشوے اَتھٕ زٕ ہیوٚر۔ ہر کانٛہہ چھُ یژھان پانس خٲطرٕ دعا رۄبس منٛگُن۔ تی یا؟ ییٚمہِ ساتہٕ تہجد کہِ وقتہٕ وۄتھِ، حضور اکرم صلی اللہ علیہ وسلم فرماو، رۄب چھُ ندا دِوان، چھا کانٛہہ یُس گۄناہ گار چھُ، بہٕ کرس گۄناہن مغفرت۔ چھا کانٛہہ یُس تنگی منٛز چھُ، بہٕ کرس رزقس برکت۔ مےٚ منٛگہِ، بہٕ کرس رزقس ہُرٮ۪ر۔ مگر موج چھِ اللہ تعالیٰ سٕنٛدِ بارگاہہِ کُن ندا دِوان، دَپان، اے رۄب، آز چھُے ماجہِ ہُنٛد دعا، آز چھِ موج ژےٚ منٛگان، آز چھے موج ژےٚ منٛگان کہِ میون اولاد چھُے ژےٚ ژھانٛڈنہِ گوٚمُت، آز کر تٔمِس پنُن دیٖدار۔ سبحان اللہ۔ فرماوان، یا یہِ آلو دیُت پننہِ ماجہِ، بایزید بسطامی چھُ بوزان، مگر بایزید بسطامیَس آو قرار ییٚتہِ۔ أمِس گوٚو ییٖژاہ قربت حٲصِل۔ فرماوان، رسول اکرم صلی اللہ علیہ وسلم، تاجدار عرب و عجم چھِ بِہِتھ تشریف فرما صحابین منٛز۔ فرمان، جاء امرأة، فرمان، خاتون اکھ آیہِ در دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ أمۍ کوٚر عرض، دوٚپُن، میانہِ محبوبہٕ، مےٚ ووٚن تَس، مےٚ چھُ گرِ مول موج، بہٕ گژھٕ خدمت کرٕنۍ زیادٕ۔ حضورو فرمووُس ماجہِ۔ شاہدیٖنَس مقام دیٖنَس منٛز عاشقن جلوٕ سیٖنَس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ۔ سلام علیک یا حبیب اللہ۔ میانہِ محبوب، بہٕ گژھس حض خدمت کرنہِ۔ حضورو فرمووُس ماجہِ ہٕنٛز خدمت۔ یہِ گٔے بیٚیہِ، یہِ گٔے ہور تام، اورے بیٚیہِ واپس۔ میانہِ محبوب، وۄنۍ ووٚن تٔمۍ، بہٕ گژھس حض کرنہِ۔ حضورو فرمووُس ماجہِ ہٕنٛز خدمت۔ کٔژِ لٹہِ؟ بیٚیہِ لٹہِ گٔے واپس۔ أمۍ کوٚر عرض، ثم۔ حض، وۄنۍ ووٚن تٔمۍ بیٚیہِ گژھس۔ حضورو فرمووُس ماجہِ ہٕنٛز۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ بیٚیہِ گٔے واپس، بیٚیہِ آے۔ حضور عرض کوٚرُن، حضرت، وۄنۍ ووٚن تٔمۍ، وۄنۍ کُس حض کرٕ؟ حضورو فرمووُس، گژھ وۄنۍ کر مٲلِس۔ وۄنۍ کر؟ مٲلِس۔ مٲلِس۔ سبحان اللہ۔ صحابو کوٚر عرض، یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ تۄہہِ حض فرمووُ أمِس ترٛیٚیہِ لٹہِ ماجہِ ہٕنٛز۔ اکی لٹہِ فرمووُس مٲلۍ سٕنٛز۔ اَسہِ ؤنۍتو حض یہِ کیٛاہ؟ فرمونکھ، یہِ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُس جنت، مول چھُس تَمیُک دروازٕ۔ فرمونکھ، قرآن تہِ چھُ ترٛیٚیہِ لٹہِ ماجہِ عظمت عطا کران۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ ترٛیٚیہِ لٹہِ ماجہِ عظمت عطا کران۔ اللہ تعالیٰ چھُ قرآن مجیدس منٛز سورہ الاحقاف فرماوان، "ووصینا الانسان بوالدیہ احسانا۔" مےٚ ہسا کوٚر تاکیٖد أمِس اِنسانَس، مٲلِس ماجہِ سۭتۍ کر ژٕ رُت سلوٗک۔ اچھا، یہِ اولاد چھُ مٲلِس ماجہِ سۭتۍ آز ظُلُم ورتاوان۔ چھُنہ؟ یہِ اولاد چھُ مٲلِس ماجہِ سۭتۍ آز ظُلُم ورتاوان، یعنی کھیٚکہِ تُلان تہٕ ترٛاوان۔ لیکن اگر یہِ قرآن وٕچھِ، سورہ بنی اسرائیل چھُ، اللہ تعالیٰ فرماوان چھُ، "اما یبلغن عندک الکبر احدہما او کلاہما۔" دوٚپُن، اے اولاد، اگر یِم واتنٕے بُڑھاپس منٛز، فلا تقل لہما if ولا تنہرہما۔ وۄنۍ ییٚلہِ یِم بُجرٕ کِس حالتس منٛز واتنٕے، ییٚلہِ نہٕ یِمن جڑککھ، یِمن کٔرۍزِ نہٕ اُف تہِ کینٛہہ۔ ہاں؟ یِمن ییٖزِ نرمی سان پیش، یِمن سۭتۍ کٔرۍزِ نرمی اختیار، اُف کٔرۍزِ نہٕ لفظ کینٛہہ۔ ییٚلہِ نہٕ جڑککھ، ییٚلہِ نہٕ یِمن آواز کرکھ بُلند، ییٚلہِ نہٕ تیز کلام کرکھ۔ اللہ اکبر۔ حضرت جابر رضی اللہ تعالیٰ عنہ چھُ پٮ۪وان مےٚ یاد۔ یہِ فرمان کہِ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، فرموو، "اذا قمت تصلی"، دوٚپُن، اگر ہسا ژٕ نماز آسکھ پران، نفل نماز، کیٛاہ آسکھ پران؟ نفل نماز آسکھ ادا کران، کنز العمالس اندر چھُ یہِ درج روایت۔ فرموو، "اذا قمت"، اگر ژٕ تصلی کی نماز آسکھ کیٛاہ پران؟ نفل نماز۔ فرموو، "فدعاک ابواک"، اگر ژےٚ مول آلو کری، اگر ژےٚ مول آلو کری۔ أتھۍ پتہٕ کری، أتھۍ سۭتۍ ژےٚ موج تہِ آلو، موج تہِ آلو۔ فرموو، "فأجب أمک"، ژٕ ژَٹ نماز ماجہِ ہٕنٛدِس آلوَس دِ جواب۔ نفل نماز ژَٹ ماجہِ ہٕنٛدِس آلوَس دِ جواب۔ ژےٚ چھُے وٲجِب بنان ماجہِ ہٕنٛدِس آلوَس جواب دیُن۔ نفل چھُے ژےٚ پٮ۪وان أتنٕے ترٛاوُن۔ ییٚتہِ نفل پَرکھ، نفل سٕنٛدِ ژٔٹِتھ ماجہِ کِتھ لبیک۔ دوٚپُن، "ولا تعجب"۔ دوٚپُن، ژےٚ چھُے نہٕ مٲلۍ سٕنٛدِس آلوَس جواب دیُن کینٛہہ۔ مٲلۍ سٕنٛدِس نہٕ کینٛہہ، نفل پٔرِتھ اگر مول کَرِ آلو۔ فرمووُن، ماجہِ ہٕنٛدِس آلوَس کر لبیک، نفل ژَٹ۔ اگر ترجیح دِژٕن نفلس، ژٕ بنیو گُناہگار۔ وٲجِب چھُ پھٕٹن۔ اور اوے چھُ فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، ترٛیٚیو بچو کوٚر کلام تمہِ وقتہٕ، ییٚلہِ تِم أکسٕے دۄہس ٲسۍ۔ بچپنس منٛز کوٚر کلام کٔژو بچو؟ ترٛیٚیو۔ ترٛیٚیو بچو۔ نمبر 1، حضرت عیسیٰ بن مریم رضی اللہ تعالیٰ عنہ۔ نمبر 2، حضور اکرم صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم۔ دوٚپُن، تٔمۍ بچن، یُس اوس ماجہِ ہٕنٛدِ کۄچھِ منٛز دۄد چٮ۪وان، اورٕ آو بادشاہ زیبِ تن لباس لٲگِتھ۔ ماجہِ کٔر دعا، دوٚپُن، پروردگارا، یہِ اولاد بناوُن مےٚ أمۍ سٕے ہیوٗ۔ اولاد بناوُن مےٚ أمۍ سٕے ہیوٗ۔ أمِس دِ بادشاہیت۔ أمۍ سُنٛد ماجہِ ہُنٛد پِستان ٲسہٕ منٛز یَلہٕ، دوٚپنَس، میٛانہِ خۄدایہِ، مےٚ بنٲوزِ نہٕ یُتھ۔ اللہ اکبر۔ ہر کٲنٛسہِ ماجہِ چھُ دِلس منٛز طمع آسان، اولاد گوٚژھ مےٚ گانٛجہِ بَش لَگُن۔ أمۍ تہِ کریٛاو یِہوٚے دُعا، مگر اولادَن سۭتۍ یکدم یہِ ؤنِتھ تہِ دوٚپُن، خۄداے، یہِ بنٲوزٮ۪م نہٕ کینٛہہ۔ فرمان، أتھۍ اثناہَس منٛز چھِ اکھ خاتوٗن اکھ، أمِس چھُ ظُلُم کران، أمِس چھِ تہمت لگٲومٕژ یِمو، ژٕ چھُکھ زِناکار، ژٕ چھُکھ بدکار۔ ماجہِ کوٚر دُعا، دوٚپنَس، پروردگارا، یِتھ بنٲوزٮ۪م نہٕ مےٚ کینٛہہ۔ کینٛہہ۔ أمۍ کوٚر دُعا، دوٚپُن، میٛانہِ خۄدایہِ، مےٚ بنٲوزِ یِتھُے۔ میون وجوٗد بنٲوزِ اَمی آیہِ۔ حضوٗر فرمان، تکرار لوٚگ ماجہِ تہٕ بیٚیہِ اولادس۔ موج ؤژھٕس، دوٚپنَس، گوٚبرا، مگر حٲران گٔے موج۔ دوٚپنَس، موج، گوٚبرا، ژٕ کیٛازِ چھُکھ یہِ وَنان؟ دوٚپنَس، موجی، مےٚ کوٚر دُعا۔ دوٚپنَس، کیٛاہ دُعا کوٚرُتھ؟ دوٚپُن، یُس یہِ بادشاہ ژےٚ وُچھُتھ زیبہِ تن لباس لٲگِتھ، أمۍ چھُ لُکن ظُلُم کوٚرمُت، ظُلمہٕ کہِ وجہ سۭتۍ چھُ یہِ بادشاہ بنیومُت۔ مےٚ دوٚپ خۄدایس، مےٚ دوٚپُن، میانہِ خۄدایہِ، مےٚ بنٲوزِ نہٕ ظٲلِم کینٛہہ۔ دوٚپنَس، اچھا ہُہ؟ دوٚپنَس، ہُہ ووٚننَس اَوَے کہِ تٔمِس پٮ۪ٹھ اوس ظُلُم چلان، سۄ ٲس مظلوٗم۔ مےٚ ووٚننَس، پروردگار، مےٚ بنٲوزِ دُنیاہَس منٛز مظلوٗم، ظٲلِم بنٲوزٮ۪م نہٕ کینٛہہ۔ حضوٗر فرماوان، دَپان، بیٛاکھ اوس بنی اسرائیلس منٛز ولی کاملہ اکھ، یَس ناو اوس حضرت جریر رحمۃ اللہ تعالیٰ۔ فرماوان، یہِ اوس زبردست ولی، یہِ اوس اللہ تعالیٰ سُنٛد ٹوٹھ بندٕ، یہِ اوس عبادت کران رب سٕنٛز زبردست۔ أمۍ ٲسۍ أنۍمٕتۍ یِم کفار زبردست پسرٕ۔ فرماوان، یِم ٲسۍ کانٛہہ نتہٕ کانٛہہ حربہٕ یژھان أمِس کرُن، مگر یِم ٲسۍ نہٕ کامیاب گژھان کینٛہہ۔ یہِ چھُ اَکہِ دۄہ نفل نمازِ منٛز ماجہِ کوٚر آلو۔ أمۍ سوٗنٛچ، دوٚپُن، اگر بہٕ آلو کرٕ، خبر اللہ تعالیٰ سٕنٛدِس دربارس کُن چھُنہٕ رجوع کٔرِتھ، کیٛاہ پتہ رب ما گژھٮ۪م ناراض۔ أمۍ کوٚر نہٕ ماجہِ ہٕنٛدِس آلوس لبیک۔ یوٚتام أڑۍ چھِ علماء لیکھان ترٛےٚ دۄہ، أڑۍ چھِ لیکھان ترٛےٚ آلو کٔرنس۔ فرمان، ماجہِ ژوٚل نیٖرِتھ، گژھ۔ اللہ تعالیٰ لٲگۍ نہٕ کٲنٛسہِ، اللہ تعالیٰ ہٲوۍ نہٕ کٲنٛسہِ بدکار، بد کردار خاتوٗن ہُنٛد۔ یہِ ژوٚل ماجہِ دورٕ۔ یہِ ژوٚل ماجہِ دورٕ۔ فرماوان، یُتھُے ماجہِ دورٕ ژوٚل نیٖرِتھ، علماء چھِ فرماوان، یتھ پیرِ منٛز یہِ عبادت چھُ کران، أتھۍ پیرِ لرِ چھُ کۄہلا اکھ، یہِ چھُ أتھۍ منٛز یہِ حظ یہِ پنٕنۍ رات بسر کران۔ فرماوان، یِمو کٔر ماٹِویٹ اکھ انہرِش کوٗرا اکھ، أمِس سۭتۍ دوٚپُکھ، ژٕ کر زِنا أمِس کۄہلِس سۭتۍ۔ فرماوان، یُتھُے یِمو کٲفرو أمِس یہِ ووٚن، أمۍ کوٚر زِنا أمِس کۄہلِس سۭتۍ، أمِس لوٚگ ڈمب بچہِ۔ ییٚلہِ دُنیاہَس منٛز آو، یِمو دِژ شُرِچ دٲرِتھ، دوٚپُکھ، انہرِش کورِ کِتھ پٲٹھۍ ہسا چھُ یہِ بچہِ، یہِ حظ یہِ زاو بچہِ؟ أمِس ییٚلہِ پرٛژھُکھ، دوٚپُن، ژےٚ کَسُن چھُ یہِ؟ یہِ ؤژھٕکھ، دوٚپُن، مےٚ چھُ ییٚمِس تُہۍ وَنان چھِو، یہِ چھُ عٲبِد، یہِ ہسا چھُ مےٚ أمۍ سُنٛد۔ أمۍ سُنٛد۔ استغفر اللہ العظیم۔ ماجہِ ہُنٛد دُعا کَتہِ لوٚگ قبوٗل گژھنہِ؟ ماجہِ ہُنٛد دُعا کَتہِ لوٚگ قبوٗل گژھنہِ؟ اولادا، اگر یژھان چھُ مٲلِس ماجہِ ہُنٛد دُعا گژھِ قبوٗل گژھُن، تیٚلہِ کر خدمت کَسٕنٛز؟ مٲلِس ماجہِ۔ تیٚلہِ مہٕ کَرُن ناراض۔ فرماوان، یُتھُے دُعا لوٚگ قبوٗل گژھنہِ۔ سبحان اللہ۔ فرماوان، یِم آیہِ سٲری، یِمو ژھُن أمِس یہِ سورُے پٲر نہنٲیِتھ۔ یُتھُے نہنٲیِتھ ہیٚژٕکھ ژھٕنٕنۍ یہِ۔ أمِس کوٚرُکھ زبردست مار، مگر أمۍ ووٚنُکھ، دوٚپنکھ، یِموٕے دوٚپُکھ، اِسلامَس منٛز چھُ حُکُم کہِ یُس زِنا کَرِ، تَس چھُ سنگسار۔ یُس زِنا کَرِ، تَس چھُ، یہِ ہسا چھُ حُکُم اِسلامُک۔ فرماوان، یُتھُے یہِ تمام لُکھ گٔے جمع، یُتھُے یہِ اوٚنُکھ وۄنۍ أکِس مٲدانَس منٛز، أمِس دوٚپُکھ، ژےٚ ما چھُے ٲخری تمنا کینٛہہ؟ دوٚپُن، آ، بہٕ کَرٕ ماجہِ سۭتۍ مُلاقات۔ دوٚپُن، بہٕ کَرٕ ماجہِ سۭتۍ ٲخری مُلاقات، وۄنۍ چھُ مےٚ ییٚمہِ دُنیا نیرُن، بہٕ کَرٕ ماجہِ سۭتۍ ٲخری مُلاقات۔ ییٚلہِ موج آے، یہِ گوٚو ماجہِ ہٕنٛدٮ۪ن اَتھَن بوسہٕ دِوان دِوان، دوٚپُن، موجا، ژٕ چھَکھا مےٚ بخشان؟ موج ووٚنُس، دوٚپنَس، گوٚبرا، ژٕ چھُکھ مےٚ اولاد، نیک تہٕ صالح اولاد، بہٕ کَتہِ بخشے ژےٚ؟ ژےٚ کیٛاہ کوٚرُتھ تٔمۍ؟ دوٚپنَس، نہ، چون دُعا چھُ وٕنکٮ۪ن مےٚ، سُے چھُ مےٚ وٕنکٮ۪ن ییٚتٮ۪س یہِ۔ دوٚپنَس، کُس دُعا؟ دوٚپنَس، ژےٚ کوٚرُتھ مےٚ اَکہِ دۄہ آلو، بہٕ اوسُس نفل نٮ۪مازِ منٛز۔ ژےٚ لٔگی نہٕ پتہ کینٛہہ، یہِ چھُ نفل نٮ۪مازِ منٛز۔ مےٚ دیُتُے نہٕ ژےٚ آلوَس لبیک۔ دوٚپنَس، ژےٚ ژوٚلُے نیٖرِتھ، گژھ۔ اللہ تعالیٰ ہٲوِنَے کٲنٛسہِ بدکار، بد کردار خاتوٗن ہُنٛد بُتھ۔ دوٚپنَس، سُے دُعا چھُ رۄبَن قبوٗل کوٚرمُت۔ مگر اگر ژٕ مےٚ معٲفی دِکھ، رۄب دِیو پروردگار رحمت، رحمت ہٮ۪تھ یی وٕنکٮ۪ن، آز کَرِ مےٚ تہِ رستگار۔ فرماوان دوٚپنَس، گوٚبرا، بہٕ چھُس سُہ دُعا واپس نِوان، بہٕ چھُسے ژےٚ رٲضۍ، گژھ۔ فرماوان أمۍ بچہِ، حضور صلی اللہ علیہ وسلم فرماوان، بچہِ آو اَننہٕ أمِس بدنِس خاتوٗنَس، فرماوان أمۍ سُنٛد بچہِ آو اَننہٕ۔ حضوٗرو فرماوان، مُشتہِ مُبارک تُل أمۍ یِتھ پٲٹھۍ تھوٚد، فرماوان، کُنِس نِش دبٲو أمۍ أمِس بچس، دوٚپنَس، گوٚبرا، وَن، وَن، پوٚز، ژٕ کَسُنٛد بچہٕ چھُکھ؟ فرماوان، بچن لوگ اَنہِ پٮ۪ٹھ ٲخرس تام وَنُن، دوٚپُن، بہٕ چھُس بٲلۍ سُنٛد۔ اللہ، سبحان اللہ۔ بہٕ چھُس بٲلۍ سُنٛد۔ دوٚپُن، یہِ ہسا چھُ بٔری، میانہِ ماجہِ کوٚر غلط پھلٲنِس پٔہلِس سۭتۍ۔ اللہ اکبر۔ تہٕ اوے یُس دَپہِ اولاد، مےٚ گوٚژھ اللہ تعالیٰ رِزقس ہُرٮ۪ر گژھُن۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، سُہ کٔرِن پننِس مٲلِس ماجہِ سۭتۍ رُت سلوٗک۔ تہٕ اوے ووٚن مےٚ وٕنکٮ۪ن، مےٚ دوٚپ، آز چھُ زمانہٕ وٕنکٮ۪ن سُہ پکان، سُہ پکان زمانہٕ۔ مٲلِس ماجہِ چھِ تھر لگان اندر اژنس منٛز، دپان، خبر کیٛاہ پتہ یہِ اولاد سیٚدِ بٕتھِ کتھ کرِ ما کِنہٕ۔ یُس تۄہہِ آز وٕچھان چھِو وادی کشمیٖرس منٛز، یِمو دۄیو اولادو پنُن مول موج مٲرِتھ، وہ بھی اولاد ہے۔ تِم تہِ چھا اولاد؟ ایسے اولادوں کو اللہ تعالیٰ نیست و نابود کرے، یا کٔرِن اللہ تعالیٰ ہدایت تِمن اولادن، یِمو مٲلِس ماجہِ ہٕنٛز نافرمٲنی کٔر، تِمن دِیِن اللہ تعالیٰ ہدایت۔ پروردگار دِیِن رٲضۍ کرُن توفیق۔ پروردگار دِیِن اَسہِ تہِ مٲلِس ماجہِ ہٕنٛز رضامندی۔ پروردگار عالمین، منٛگان چھِ از سانٮ۪ن دادٮ۪ن کر شفا۔ ربا، از سانٮ۪ن مرضن کر شفا۔ از سانٮ۪ن قرضن کر ادا۔ ربا، از یِم دوٗر دراز علاقو پٮ۪ٹھ آیہِ سٲحِل، یا اللہ، تِہِنٛدۍ حاجات کر روا۔ ربا، تِہِنٛدۍ مطالبات کر روا۔ یا اللہ، سانٮ۪ن عرضین کر دستخط۔ پروردگارا، یِمن والدین چھِ زِندٕ، ربا، تِم تھاوُکھ بہ حفاظت۔ یِمن ییٚمہِ دُنیا ترٛایہِ، تِمن کر مغفرت۔ ربا، تِمن کر مغفرت۔ یا اللہ، تِمن کر مغفرت۔ تِمن کر غریق رحمت۔ اکھ مسئلہٕ اکھ چھُ۔